یہِ گٔے پاپا کی پری۔ ژٕ کرناوہکھ نامحرم پننہِ کامہِ سۭتۍ انٹرٹین؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے بیٚیہِ اَکہِ لَٹہِ سٲنِس یَتھ پروگرامَس منٛز۔ آز چھِ اَسہِ کینٛہہ خاص کَتھٕ کَرنہِ، کینٛہہ خاص کَتھٕ تۄہہِ عزیٖزَن تام واتناونہِ۔ اُمید چھِ کہِ سٲری آسَن دھیانہٕ سان یِم کَتھٕ بوزان۔ پروردگارِ عالمَن چھِ أکِس اِنسان سٕنٛدِ خٲطرٕ اَکھ کوٗر، اَکھ موج، اَکھ بیٚنہِ، اَکھ زَنان سوٗزمٕژ۔ أمِس ماجہِ، کورِ، بیٚنہِ، زَنانہِ چھِ اَکھ واریاہ بٔڑ منزلت، واریاہ بوٚڑ تھزر، واریاہ بوٚڑ بجر۔ تہٕ أمِس خٲطرٕ چھِنہٕ کینٛہہ چیٖز سۭتۍ سوٗزمٕتۍ۔ مثلاً پاک دامنی چھَنس سۭتۍ سوٗزمٕژ، مثلاً عفت چھَنس سۭتۍ سوٗزمٕژ، مثلاً حیا چھُنس سۭتۍ سوٗزمُت، مثلاً پردٕ حجاب چھُنس سۭتۍ سوٗزمُت، مثلاً نامحرمس نِش دوٗری اختیار کرٕنۍ چھَنس سۭتۍ سوٗزمٕژ۔ یِتھَے کٔنۍ چھِ واریاہ، واریاہ، واریاہ چیٖز أمِس سۭتۍ سوٗزمٕتۍ خۄدا صٲبن۔ اما أسۍ کرو وٕنکٮ۪ن پننِس معاشرس پٮ۪ٹھ نظر۔ راتھٕے اوسُس وٕچھان اکھ ویٖڈیو، یتھ منٛز زن اسہِ مخصوٗص، مثلاً سانہِ کورِ چھےٚ یوٚت پٮ۪ٹھ وۄنۍ واژمژٕ، ییٖژاہ چھےٚ سٲنۍ عفت، ییٖژاہ چھےٚ سٲنۍ پاک دامنی، ییٖژاہ چھےٚ سٲنۍ یہِ حیا ختم گوٚمُت، سانہِ کورِ واژ وۄنۍ سوشل میٖڈیاہس پٮ۪ٹھ پنُن بُتھ ہاونہِ۔ أسۍ چھِ پکان یور، أسۍ چھِ پکان ہور، أسۍ چھِ پکان ہور۔ ٲسۍ کران سٲنۍ جوانٕے یوتن یِم کٲم، مگر وۄنۍ لٲگۍ سانیو کوریو تام یِم کامہِ کرنہِ۔ وۄنۍ لٲگۍ ساریو کوریو تامَتھ، یۄس کٲم سۄ دۄہس چھےٚ کران، سۄے چھےٚ کھالان شامس سوشل میٖڈیاہس پٮ۪ٹھ، بہٕ کیٛاہ چھَس کران۔ ادٕ سٲنۍ جوان چھِ ییٖتیٛاہ گِریمٕتۍ، أمۍ سٕے کورِ چھِ ونان، یہِ گٔے پاپا کی پری۔ استغفر اللہ۔ أسۍ کتہِ چھِ؟ أسۍ کوٚت چھِ وٲتمٕتۍ؟ أسۍ کتہِ چھِ شٔنگِتھ؟ یُس جوان أمِس کورِ گژھِ ہا اَمہِ کارٕ نِش پتھ رٹُن، یِہوے جوان چھُ ونان، یہِ چھےٚ پاپا کی پری۔ یُس جوان أمِس کورِ گژھِ ہا نصیحت کرُن، یِہوے جوان چھُ ونان، یہِ چھِ پاپا کی پری۔ یُس جوان أمِس کورِ گژھِ ہا ہیٚچھناوُن اصل حقیٖقت کیٛاہ چھُ، اصل دیٖن کیٛاہ چھُے ژےٚ ونان، یِہوے چھُ ونان أمِس، یہِ چھےٚ پاپا کی پری۔ عزیٖزِ من، أسۍ کوٚت وٲتۍ؟ أسۍ کتہِ چھِ شٔنگِتھ؟ سٲنۍ جوان کتہِ چھِ؟ وٕنکیٚس وٕچھِو تُہۍ حالات کیٛاہ چھِ سٲنِس کشمیٖرس منٛز۔ اکھ کٲفِر چھُ یِوان، چاہے سۄ زٔنۍ چھِ یا مرد چھُ، مےٚ چھُنہٕ اتھ سۭتۍ مسلہٕ۔ اکھ کٲفِر چھُ یِوان، سُہ چھُ میانہِ ماجہِ، میانہِ بیٚنہِ، میانہِ کورِ بیگس تلٲشی کران۔ اتھ پٮ۪ٹھ کٔمۍ واتنٲے أسۍ؟ پنٕنۍ پانن۔ میٲنۍ بیٚنہِ چھِ گژھان سکوٗل۔ آ، ژےٚ کوٚرُتھ جشن، پریشٲنی۔ مگر میٲنۍ بیٚنہِ کیٛاہ چھےٚ کران؟ سۄ چھےٚ پَلو کڑان نٮ۪بر، ہواہَس منٛز گِلوان یِمے پَلو۔ یہِ کُس اِسلام چھُ؟ یہِ کُس دیٖن چھُ؟ یہِ کُس مُسلمان چھُ؟ تہٕ أسۍ کیٛاہ چھِ؟ أسۍ جوان کیٛاہ چھِ؟ أسۍ چھِ ییٖتیٛاہ بے غیرت جوان گٔمٕتۍ۔ أسۍ چھِ خۄش گژھان أمِس کورِ ہٕنٛدِس اَتھ کٲم کرنَس پٮ۪ٹھ۔ کوٗر کرِ ڈانس، أسۍ چھِ خۄش گژھان۔ أمِس کورِ کرن تلٲشی، أسۍ چھِ خۄش گژھان۔ أمِس کورِ پٮ۪ٹھ چھِ نامحرم اَتھٕ تُلان، أسۍ چھِ خۄش گژھان۔ أمِس کورِ پٮ۪ٹھ چھِ کٲفِر اَتھٕ تُلان، أسۍ چھِ خۄش گژھان۔ نہ، پانَس پٮ۪ٹھ ما چھِ أسۍ سَمجھان؟ کیٛازِ اَسہِ چھُنہ وۄنۍ ضمیٖر مۄردٕ گوٚمُت، اَسہِ چھُنہ ضمیٖر مۄکلیومُت، اَسہِ ما چھِ ضمیٖر زِندٕ؟ بس ترس چھُ تَمہِ اَکہِ ساتہٕ یِوان، ییٚمہِ اَکہِ ساتہٕ اَکہِ سایڈٕ سون جوان شہیٖد گژھان چھُ، بیٚکہِ سایڈٕ چھِ سٲنۍ جوان آسان ڈانس کران۔ اَکہِ سایڈٕ چھِ سٲنۍ کوٗر پردٕ موٗجوٗب جان دِوان، بیٚکہِ سایڈٕ چھِ سٲنۍ کوٗر یِہوٚے پردٕ دِوان، یِہوٚے پردٕ یَلہٕ ترٛاوان، یِہوٚے پردٕ کٲفرن ہٕنٛدٮ۪ن اَتھن منٛز دِوان۔ اَکہِ سایڈٕ چھُ سون لۄکُٹ بچہٕ پننہِ وطنہٕ خٲطرٕ، پننہِ قومہٕ خٲطرٕ جان دِوان، بیٚکہِ سایڈٕ چھِ سٲنۍ یِمے بچہٕ یِم أسۍ تیار چھِ کران حرام کامٮ۪ن خٲطرٕ۔ عزیٖزِ من، کر واتو أسۍ، کر سمجھو أسۍ، کر سونٛچو أسۍ؟ حقیٖقت سمجھو، حقیٖقت زٲنِو چھےٚ کیٛاہ۔ أمِس کورِ، أمِس زَنہِ، أمِس ماجہِ کوٗتاہ بوٚڑ رُتبہٕ چھُ، یہِ چھُنہ وٕچھُن اَسہِ۔ تُہۍ وٕچھِو کِتھ کٔنٮ۪تھ چھِ سٲنۍ یِم کورِ، سانہِ یِم ماجہِ آسان وٕنکیٚنَس بے پردٕ، بے حجاب، بے حیا بازرَن نیران۔ تِم سانہِ کورِ یِم وٕنکیٚنَس سوشل میٖڈیاہَن پٮ۪ٹھ آمژٕ چھےٚ، تِمَن پرٛژھو اَکھ سوال، کیٛاہ ژےٚ چھُے اِسلامَن کُنہِ جایہِ اِجازت دیُتمُت کہِ ژٕ کرناوہَکھ نامحرم پننہِ کامہِ سۭتۍ انٹرٹین؟ کیٛاہ کُنہِ جایہِ چھا اَسہِ اِجازت دیُتمُت اِسلامَن کہِ یِتھے کوٗرۍ ژٕ کرناوُکھ نامحرم انٹرٹین پننیو کتھو سۭتۍ، پننیو کامیو سۭتۍ؟ نہ، اِجازت چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ یہاں تک کہ کورِ چھُنہٕ یِتھ کٔنۍ تہِ اِجازت کتھ کرنس کِہیٖنۍ کہِ أمۍ سٕنٛز کتھ گژھِ مُشخص، نامحرمس تام واتہِ کتھ، یہِ بوزِ، أمِس ترِ فِکرِ یہِ کٔمۍ سٕنٛز کتھ چھِ، یہِ کٔمِس أکِس کورِ ہٕنٛز کتھ چھِ۔ عزیٖزِ من، فِکر چھَنہ کرٕنۍ جوانس، کتہِ چھُ سون جوان بِہِتھ؟ یُس جوان ونان چھُ، "یہِ گٔے پاپا کی پری"، کتہِ چھُ سُہ شیٚنگِتھ؟ کیٛاہ چھُ سُہ کران؟ کر گژھِ ہُشار؟ کر گژھِ قوم سون یہِ زِندٕ؟ خاص کر وۄنۍ تِمن کورٮ۪ن یِم آمژٕ چھِ اتھ پٮ۪ٹھ، تِمن ترِ نہٕ وٕنکٮ۪ن یہِ فِکرِ۔ البتہ کم از کم تٔمۍ سٕنٛدۍ گرِکۍ کتہِ چھِ شیٚنگِتھ؟ تٔمۍ سُنٛد یہِ مول، تٔمۍ سٕنٛز موج، تٔمۍ سُنٛد بوے، تِم کتہِ چھِ شیٚنگِتھ؟ گاہے چھِ پاپا کی پری، گاہے چھِ کیٛاہ تام، گاہے چھِ کیٛاہ تام۔ کوٚت واتہِ سون یہِ مُلُک؟ کوٚت واتہِ سون یہِ اسلام؟ کوٚت واتہِ سون یہِ؟ تُہۍ وٕچھِو، أمۍ کٲفرن کیٛاہ کوٚر، أمۍ دُشمنن کیٛاہ کوٚر؟ أمۍ ترٛوو ژےٚ منٛز یہِ بے پردگی۔ کیٛازِ ترٛووُن؟ تاکہِ یہِ پردٕ گژھِ دوٗر۔ پردٕ کیٛازِ گژھِ دوٗر؟ اگر پردٕ دوٗر گوٚو، أمِس چھِ پتہ، یُتھُے پردٕ دوٗر چھُ گژھان، حیا چھُ ختم گژھان۔ یُتھُے حیا چھُ ختم گژھان، یہِ کوٗر چھےٚ گژھان اسلام نِش دوٗر۔ یُتھُے یہِ کوٗر اسلام نِش دوٗر گٔیہِ، بہٕ یہِ یژھٕ تہِ ہٮ۪مہٕ أمِس کٲم۔ یہِ بہٕ یژھٕ تہِ کرِ یہِ۔ تی چھُنہ وٕنکٮ۪س گژھان۔ یُتھُے پردٕ دوٗر چھُ گژھان، اَسہِ چھُ باسان پردٕ کیٛاہ سا چھُ، کلس پٮ۪ٹھ تھوٚو ڈُپٹہٕ ہنا، یہِ ڈُپٹہٕ کوٚر ییٚتَس بنٛد، یہِ بُتھ رژھا چھِ یَلہٕ، یُتُے گوٚو پردٕ۔ عزیٖزِ من، یِنہٕ تُہۍ پردٕ سمجھِو، پردٕ چھُ یہِ؟ نا، پردٕ چھُنہٕ یہِ، مےٚ تھوٚو بُتھِ پیوٗنٛت یَلہٕ، ما چھُم سورُے بنٛد؟ نہ، پردٕ چھُ پنُن پان دوٗر رٹُن گۄنہو نِش۔ پردٕ چھُ پنُن پان ڈکاوُن حیا سۭتۍ۔ پردٕ چھُ پنُن پان پاک تھاوُن، نہ کہِ مَس تھوٚو بنٛد، یہِ گوٚو پردٕ، مَس چھُم بنٛد، بۄنہٕ چھُم کیٛاہ چھِ تَتھ وَنان، ہاف سلیٖوٕز وغیرہ لٲگِتھ، بۄنہٕ چھُم نٮ۪صفَسٕے پانَس لٲگِتھ یہِ شٲٹ وغیرہ، بۄنہٕ چھُم مردانہٕ حسابَس منٛز پینٹ لٲگِتھ، پٮ۪ٹھٕ چھُم مَس بنٛد، یہِ کُس پردٕ گوٚو؟ نہ، یہِ کَتھ اِسلامَس منٛز چھُ ؤنِتھ یہِ چھُ پردٕ؟ فِکِر چھےٚ کَرٕنۍ، تدبُر چھُ کَرُن۔ سون جوان، اگر نہٕ أمِس کورِ فِکرِ چھُ تران کِہیٖنۍ، جوانَس سمجھاوُن۔ کومنٹن منٛز یُس لیکھان چھُکھ پاپا کی پری، بِگ فین، کومنٹن منٛز یُس لیکھان چھُکھ کیٖپ it up, فِکر کر نا، بہٕ کتھ چھُس ونان یہِ؟ کہاں سو رہے ہیں ہم؟ کسے دے رہے ہیں ہم ساتھ؟ ییٚمِس اَسہِ نصیحت کرٕنۍ چھِ، تٔمِس چھُ ونان بہٕ کیٖپ it up. بابا، اگر ژٕ أمِس ونکھ کیٖپ it up, یہِ کرِ زیادٕ اَمہِ کھۄتہٕ۔ نہ، أتی اگر ژٕ 10، 15، 20 اگر کومنٹ کرے، نہ پزِ نہٕ سٲنۍ کورِ یہِ کرُن کِہیٖنۍ۔ شاید أمِس کورِ ما ترِ ہا فِکرِ، تَمہِ پتہٕ ما وسہِ ہا سُہ اَتھ رَگہِ کُنَتھ تہٕ گژھِ ہاس ما کینٛہہ۔ مگر یُتھُے أسۍ ساتھ چھِ دِوان یِمن چیٖزن، سانہِ کورِ چھِ دَپان، "وٕچھ سا، مےٚ دیُت ساروِیو ساتھ، مےٚ کَتھ خٲطرٕ چھُ اِسلام، مےٚ کیٛاہ اِسلامَس کَرُن؟" لہذا یہِ پاپا کی پری ژٔٹِو، یہِ پاپا کی پری تھٲیِو سایڈَس۔ وٕچھِو أمِس کورِ ہٕنٛز منزلت کیٛاہ چھِ، وٕچھِو أمِس ماجہِ ہٕنٛز، أمِس بیٚنہِ ہٕنٛز منزلت کیٛاہ چھِ، أمِس دِیِو سۄ منزلت، یہِ ہیٚچھنٲیِوُن سۄ منزلت۔ أمِس مٲلِس ماجہِ چھُس گُزٲرِش کران، پنٛنٮ۪ن کورٮ۪ن دِیِو حیا، پنٛنہِ کورِ ہیٚچھنٲیِوُکھ یہِ منزلت کیٛاہ چھِ، پنٛنہِ کورِ ہیٚچھنٲیِوُکھ یہِ عفت، یہِ حیا، یہِ کردار، یہِ چال و چلن، یہِ رفتار کیٛاہ گژھِ آسُن۔ مگر سٲنۍ مُسلمان بے غیرت قوم، وٕنہِ چھِ آسان کوٗر بٔڑ گژھنَے، أمِس چھِ آسان تعلیٖم دِژمٕژ اَسہِ، تِم تعلیٖم یِم نہٕ سٲنِس اِسلامَس منٛز وجوٗدٕے چھِ، سۄ کٲم یُس نہٕ سٲنِس اِسلامَس منٛز وجوٗدٕے چھِ۔ وٕنہِ چھِ آسان 5 ؤرِش، 6 ؤرِش، أسۍ چھِ أمِس بے پردگی ہاوان۔ تُہۍ کیٛازِ حظ أمِس کورِ دِوان یہِ بے پردگی؟ یہِ چھَنہ وٕنہِ لۄکٕٹ، ییٚلہِ یہِ بٔڑ گژھِ پَتہٕ ہیٚچھِ پانَے۔ بابا، ییٚلہِ أمِس لۄکٹہِ پٮ۪ٹھَے یہِ بے پردگی دِژ، بٔڑِتھ کَتہِ ہیٚچھِ؟ انشاءاللہ اُمید کرو کہِ سٲنۍ جوان کرن اتھ کتھِ پٮ۪ٹھ فکر، سٲنۍ جوان واتناون یِم کلام یِمن کورٮ۪ن تامتھ، یِمن ماجن تامتھ، یِم وٕنکیٚنس پاپا کی پری چھِ ونان۔ بس افسوس چھُم گژھان واللہ اتھ کتھِ پٮ۪ٹھ، یہِ پاپا کی پری ونُن تٔمِس کورِ، یۄس کوٗر حرام کامہِ منٛز مبتلا آسہِ گٔمٕژ، تمہِ پتن آسہِ نہٕ یہِ پننِس دیٖنس کُنتھ رٲغب کِہیٖنۍ تہِ۔ انشاءاللہ اُمید کرو کہِ سانٮ۪ن یِمن کورٮ۪ن ترِ یہِ فکرِ، سانہِ یِم کورِ سمجھن پنٕنۍ منزلت کیٛاہ چھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن.